کیازِ اسہِ منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ سُہ دۄہ یِنہٕ وول، ییٚمہِ دۄہ أمِس پرتو چھُ ہاوان ملک الموت۔ ییٚلہِ ملک الموت چھُ پرتو ہاوان، ییٚلہِ ملک الموت چھُ پنُن دیٖدار ہاوان، ییٚلہِ ملک الموت چھُ نزدیٖک یِوان، رۄب فرماوان، امہِ برونٛہہ کہِ ژےٚ ہٲیی پنُن پرتو یہِ ملک الموت، ژےٚ آسٮ۪تھ پنُن اتھٕ کوٚرمُت بنٛد، ژٕ آسٮ۪کھ فیٲضی نِش روٗدمُت بعیٖد، ژٕ آسٮ۪کھ سخاوت نِش روٗدمُت بخل برتان۔ اگر ژےٚ یہِ کردار اوسُتھ ہومُت، تیٚلہِ چھُے قرآنِ مجیٖد ونان، مران مران چھِ اولادِ آدمس ژلان کرٛٮ۪کھ نیٖرِتھ، فیقول رب لولا اخرتنی الی اجل قریب۔ رۄب فرماوان، مران مران چھِ اولادِ آدمس ژلان کرٛٮ۪کھ نیٖرِتھ۔ یہِ چھُ دپان، پروردگارا، دِکھ نا مےٚ تھوڑا وۄنۍ زندگی ہٕنٛدۍ لمحات، دِکھ نا مےٚ ہفتہٕ کھنٛڈ، رٮ۪تھ کھنٛڈ، دۄہ کھنٛڈ۔ پروردگارا، وۄنۍ چھِ سی وعدٕ کران، یُس اتھٕ مےٚ بنٛد تھوو، یتھ جسمس مےٚ زنجیٖر تھایہِ، یُس مال مےٚ بینک بیلنسس اندر تھوو، یُس مال مےٚ گرِ تھوو جمع کٔرِتھ، بہٕ چھُسی وعدٕ کران مران مران، اگر ژٕ مےٚ مہلت دِکھ، اگر ژٕ مےٚ تھوڑا وقت دِکھ، بہٕ چھُس چانہِ دربارٕ وعدٕ کران، فَأَصَّدَّقَ وَأَكُن مِّنَ الصَّالِحِينَ۔ وۄنۍ بنہٕ بہٕ چانہِ وتہِ منٛز یہِ مال خرچاون وول، وۄنۍ بنہٕ بہٕ صدقہٕ خیرات کرن وول، وۄنۍ بنہٕ بہٕ اتھٕ یلہٕ تراون وول، وۄنۍ بنہٕ نہٕ بہٕ پننِس مالس متعلق حریص تہٕ لالچی۔ امہِ برونٛہہ کہِ سُہ دۄہ یِیہِ، رۄب دپان، ؤلِو مےٚ سۭتۍ کٔرِو تجارت۔ تجارت کٔمِس سۭتۍ چھُ کرُن؟ پروردگارس۔ منگان چھُس مالک الملکس بہٕ ہر دم کریما، گنج فضلس کیٛاہ گژھِ کم کریما، گنج فضلس کیٛاہ گژھِ کم۔ أسۍ کیٛاہ چھِس منگان؟ قیامت دۄہ پنُن دیٖدار ہاوُم، قیامت دۄہ پنُن دیٖدار ہاوُم، ؤلین سارنٕے ہمسایہِ تھاوُم، ؤلین سارنٕے ہمسایہِ تھاوُم۔ دپُس الہی باغِ دل آباد کرتم، دلِ ناشاد یا رب شاد کرتم۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. وقال النبي صلى الله عليه وسلم: إن الصدقة لتطفئ عن أهلها حر القبور. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ بے عدد، بے انتہا، لاتعداد درود و رحمت، درود و عظمت، درود و برکات سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ مسلمان پنٕنۍ لیل و نہار گُزاران ماہ رمضان کیو عظیم لحظات و لمحاتو مٔنٛزۍ۔ اللہ تعالیٰ کٔرِن سون صیام و قیام قبول، سٲنۍ منٛگہٕ منٛگ کٔرِن قبول، سٲنۍ تلاوت کٔرِن قبول، سٲنۍ صدقات و خیرات کٔرِن قبول، یتھ امتس دِیِن آفات و بلیاتو نِش نجات، بیمارن کٔرِن شفا۔ اللہ تعالیٰ کٔرِن قرض دارن ہٕنٛدِس قرضس نکھوت۔ آمین یا رب العالمین۔ یتھ رٮ۪تس منٛز چھِ مسلمان سُہ کردار و گفتار ہاوان یُس اسہِ نِش پسند چھُ کران ہمیشہ سون معبود برحق، سون مسجود برحق۔ سُلہِ وۄتھنُک کردار، تلاوت کرنُک کردار، ذکر و اذکارس اندر محو تہٕ مگن مسلمان۔ پننِس وۄتھنس تہٕ بیہنس اندر سٮ۪ٹھاہ احتیاط برتن مسلمان، کتھ کرنس اندر سٮ۪ٹھاہ زیادٕ حساس تہٕ سنجیدٕ مسلمان، اپُز وننہٕ نِش یتھ رٮ۪تس منٛز مسلمان پرہیز کرن۔ پننہِ پننہِ بساط مطابق سخاوتُک تہٕ فیٲضی ہُنٛد کردار جٲری و سٲری تھٲیِتھ مسلمان۔ مسلمانو، اکھ اکھ نقطہٕ چھُ اکھ اکھ خطبہ۔ از کرو ٲخری نقطس پٮ۪ٹھ کتھ تۄہہِ سۭتۍ۔ مسلمان چھُ یتھ رٮ۪تس اندر پننہِ فیٲضی ہُنٛد تہٕ پننہِ سخاوتُک برملا اظہار کران۔ رب العالمین چھُ اسہِ نِش بالعموم سٲرسٕے ؤریس اندر، بالخصوص یتھ رٮ۪تس اندر سٮ۪ٹھاہ زیادٕ فیٲضی ہُنٛد کردار پسند کران، سٮ۪ٹھاہ زیادٕ سخاوتُک کردار پسند کران۔ اعلان کران ژوٗرمِس پارس منٛز سورہ آل عمران کِس 92مِس آیت کریمہس اندر، لن تنالوا البر حتى تنفقوا مما تحبون۔ اے نیکی ہُنٛد دعویٰ کرن والیو، اے ایماندارو، اے مسلمانو، اے نماز گزارو، اے روزدارو، لن تنالوا البر حتى تنفقوا مما تحبون۔ بہٕ رب چھُسو ونان، قطعاً ہیٚکِو نہٕ نیکی ہٕنٛدِس اعلیٰ کردارس توٚتام وٲتِتھ، یوٚتام نہٕ تُہۍ پنُن ٹوٹھ چیٖز بٔنِو خرچاون وول در راہِ حضرت اللہ جل جلالہ جل شانہ۔ وما تنفقوا من شيء فإن الله به عليم۔ مسلمانو، یُس تہِ تُہۍ چیٖز خرچاون وٲلۍ بٔنِو، تتھ سٲرسٕے چھُ تۄہہِ زانن کیٛاہ خرچو میٲنۍ بندن تہٕ میانہِ بندی فی سبیل اللہ۔ اللہ تعالیٰ فرماوان، بر گٔے نیکی، دپان تُہۍ ہیٚکِو نہٕ توٚتام نیکی وٲتِتھ یوٚتام نہٕ تُہۍ پنُن ٹوٹھ چیٖز خرچٲیِو فی سبیل اللہ۔ بر گٔے سۄ پرٛٮ۪تھ کانٛہہ عمل، سۄ پرٛٮ۪تھ کانٛہہ اجر و ثوابٕچ کٲم یۄس کرن وٲلِس چھِ واتناوان جنتس تام۔ اتھ اندر چھِ اہم کٲم، سُہ گوٚو پنُن مال خرچاوُن فی سبیل اللہ۔ مگر رب فرماوان، یُس یہِ بندٕ مےٚ پٲدٕ چھُ کوٚرمُت، وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ۔ بوز حض، أمِس پرکھ قرآن، أمِس پرکھ حدیث، أمِس پرکھ تبلیغ، أمِس پرکھ وعظ، أمِس بایکھ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم، مگر أمِس منٛز چھُے مے تھوٚومُت امہِ مالُک سٮ۪ٹھاہ زیادٕ محبت۔ أمِس چھُ یہِ مال سٮ۪ٹھاہ ٹوٹھ، مگر رب چھُ یژھان وٕچھُن، أمِس گژھِ میون محبت غٲلب کِنہٕ أمِس گژھِ مالُک محبت غٲلب۔ شش بوزنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ بخاری مسلم کہِ حوالہٕ، انس بن مالک رضی اللہ تعالیٰ عنہ راوی حدیث فرمووُکھ، یکبر ابن آدم، وفی روایہ، یہرم ابن آدم، ییٚلہِ تہِ بُجرس چھُ واتان اولادِ آدم، یوٗتاہ یوٗتاہ وٲنٛسہِ چھُ یِوان یہِ اولادِ آدم، یوٗتاہ یوٗتاہ یہِ بُجرس کُن چھُ پکان یہِ اولادِ آدم، وتشب منہ اثنتان، جسم چھُ أمِس بُڈٕ گژھان، مگر زٕ چیٖز چھِ أمِس جوٲنی منٛز یِوان نظرِ۔ زٕ چیٖز چھُ یہِ جوان دِوان ہٲیِتھ۔ دۄن چیٖزن منٛز چھنہٕ أمِس جوٲنی کم گژھان کینٛہہ۔ فرموو گۄڈٕنیُک، الحرص علی المال۔ أمِس چھِ یِتھ پٲٹھۍ جوٲنی اندر اکھ انسان چھُ آسان سٮ۪ٹھاہ زیادٕ شوق تھاوان، ذوق تھاوان، یوٗتاہ یوٗتاہ یہِ اولادِ آدم چھُ بُجرس واتان، أمِس منٛز چھُ دۄن چیٖزن ہُنٛد شوق زیادٕ بڑان۔ اکھ چھُ یہِ دپان، مےٚ گژھِ مال آسُن زیادٕ، والحرص علی العمر، بیٚیہِ چھُ أمِس زیادٕ شوق گژھان، بہٕ گوٚژھُس نہٕ وۄنۍ مرُن کینٛہہ، مےٚ گوٚژھ ؤریہِ پتہٕ ؤریہِ ہُرُن، بہٕ گوٚژھُس پنُن پان لبُن زیادٕ عمرِ اندر۔ مالٕچ تہِ چھِ أمِس زیادٕ لالٕچ بڑان، عمرِ ہٕنٛز تہِ چھِ أمِس زیادٕ لالٕچ بڑان، یوٗتاہ یوٗتاہ یہِ عمرِ چھُ یِوان۔ پتہٕ کیٛاہ چھُ اکثریتس نِش کردار یِوان نظرِ؟ سورہ منافقون آیت نمبر 10۔ یہِ چھُ توٚت تام تھاوان پنُن اتھٕ بند، یہِ چھُ توٚت تام تھاوان پنُن پان زنجیرن منٛز، یہِ چھُ توٚت تام رٹان پنُن پان سخاوت نِش تہٕ فیاضی نِش پتھ۔ کوٚتتھ تام؟ وَأَنفِقُوا مِمَّا رَزَقْنَاكُم مِّن قَبْلِ أَن يَأْتِيَ أَحَدَكُمُ الْمَوْتُ۔ اے میانہِ بندٕ، بہٕ چھُسے اعلان کران، رب العالمین چھُے فرماوان، ژٕ بٔنۍ زِ سُہ دۄہ یِنہٕ برونٛٹھ پنُن اتھٕ یَلہٕ تراون وول، ژٕ بٔنۍ زِ سُہ دۄہ یِنہٕ برونٛٹھ پنُن مال رب سٕنٛزن وتن منٛز خرچاون وول، ژٕ بٔنۍ زِ سُہ دۄہ یِنہٕ برونٛٹھ پننِس مالس منٛز سخاوتُک کردار ہاون وول، فیاضی ہُنٛد کردار ہاون وول۔ کیازِ اسہِ منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ سُہ دۄہ یِنہٕ وول، ییٚمہِ دۄہ أمِس پرتو چھُ ہاوان ملک الموت۔ ییٚلہِ ملک الموت چھُ پرتو ہاوان، ییٚلہِ ملک الموت چھُ پنُن دیٖدار ہاوان، ییٚلہِ ملک الموت چھُ نزدیٖک یِوان، رب فرماوان، امہِ برونٛہہ کہِ ژےٚ ہٲیی پنُن پرتو یہِ ملک الموت، ژےٚ آسٮ۪تھ پنُن اتھٕ کوٚرمُت بند، ژٕ آسٮ۪کھ فیاضی نِش روٗدمُت بعیٖد، ژٕ آسٮ۪کھ سخاوت نِش روٗدمُت بخل برتان۔ اگر ژےٚ یہِ کردار اوسُتھ ہومُت، تیٚلہِ چھُے قرآنِ مجیٖد ونان، مران مران چھِ اولادِ آدمس ژلان کرٛٮ۪کھ نیٖرِتھ، فیقول رب لولا اخرتنی الی اجل قریب۔ رب فرماوان، مران مران چھِ اولادِ آدمس ژلان کرٛٮ۪کھ نیٖرِتھ۔ یہِ چھُ دپان، پروردگارا، دِکھ نا مےٚ تھوڑا وۄنۍ زندگی ہٕنٛدۍ لمحات، دِکھ نا مےٚ ہفتہٕ کھنٛڈ، رٮ۪تھ کھنٛڈ، دۄہ کھنٛڈ۔ پروردگارا، وۄنۍ چھُسے وعدٕ کران، یُس اتھٕ مےٚ بند تھوو، یتھ جسمس مےٚ زنجیٖر تھایہِ، یُس مال مےٚ بینک بیلنسس اندر تھوو، یُس مال مےٚ گرِ تھوو جمع کٔرِتھ، بہٕ چھُسے وعدٕ کران، مران مران اگر ژٕ مےٚ مہلت دِکھ، اگر ژٕ مےٚ تھوڑا وقت دِکھ، بہٕ چھُس چانہِ دربارٕ وعدٕ کران، فَأَصَّدَّقَ وَأَكُن مِّنَ الصَّالِحِينَ۔ وۄنۍ بنہٕ بہٕ چانہِ وتہِ منٛز یہِ مال خرچاون وول، وۄنۍ بنہٕ بہٕ صدقہٕ خیرات کرن وول، وۄنۍ بنہٕ بہٕ اتھٕ یَلہٕ تراون وول، وۄنۍ بنہٕ نہٕ بہٕ پننِس مالس متعلق حریص تہٕ لالچی۔ امہِ برونٛہہ کہِ سُہ دۄہ یِیہِ، رب دپان، ؤلِو مےٚ سۭتۍ کٔرِو تجارت۔ تجارت کٔمِس سۭتۍ چھُ کرُن؟ پروردگارس سۭتۍ۔ رب فرماوان سورہ فاطر کہِ حوالہٕ، ؤلِو مےٚ سۭتۍ بٔنِو تُہۍ تجارت کرن وٲلۍ۔ سورہ فاطر آیت نمبر 29۔ رب دپان، اتھ تجارتس چھُ ترٛےٚ اصوٗل، ییٚمِس منٛز یِم آسن، تٔمی کوٚروٕ فٲیدُک سودا، تٔمی کوٚروٕ فٲیدُک تجارت، سُے چھُ کامیاب و کامران در دربارِ حضرت اللہ۔ ؤلِو ہٮ۪مو جمعہ کِس موقعس پٮ۪ٹھ سام، اسہِ کُس تجارت چھُ کوٚرمُت؟ أسۍ تہِ چھِ تٲجر، أسۍ تہِ چھِ دُکاندار، أسۍ تہِ چھِ بزنس مین، أسۍ تہِ چھِ کاروبٲرۍ، أسۍ تہِ چھِ پنُن پان کران محنت کش پیش، مگر رب دپان، یتھ تجارتس کُن بہٕ چھُسی ژےٚ زۄن پھِران۔ ول بوز، سُہ کیٛاہ تجارت چھِ؟ رب چھِ دپان، ان الذین یتلون کتاب اللہ۔ ون حض یِمن ماہِ رمضانس اندر جمعہس یِنہٕ والٮ۪ن، دپُکھ، یِم تۄہہِ منٛز بنے رب العالمین سٕنٛزِ کتابہِ تلاوت کرن وٲلۍ۔ یہِ چھَنہٕ ماہِ رمضانس منٛزٕے یوت تلاوت کرٕنۍ، یہِ چھِ ؤری کِس ؤریس تلاوت کرٕنۍ۔ بیٚیہِ امہِ خٲطرٕ وقت تھاوُن مختص کٔرِتھ۔ اکھ انسان چھُ دپان، وۄنۍ کرٕ بہٕ ظہرس، بیاکھ انسان چھُ دپان، بہٕ کرٕ عصرس، بیاکھ انسان چھُ دپان، بہٕ کرٕ مغربس۔ یہِ چھُ پنُن پان دِوان یِتھے پٲٹھۍ وعدس منٛز پیش کٔرِتھ، مگر نہ چھُ یہِ ظہرس کران تلاوت، نہ چھُ عصرس کران، نہ چھُ مغربس کران۔ امہِ خٲطرٕ چھُ اورے وقت دیُتمُت ربن بہترین۔ فرمووُن، وقرآن الفجر، ان قرآن الفجر کان مشہودا۔ اگر ژٕ یژھان چھُکھ میٲنِس تلاوتس نِش گژھِ حٲضِر روزٕنۍ ملائکۃ المقربین، میٲنۍ تلاوت بوزن وٲلۍ گژھِ آسٕنۍ ملائکۃ المقربین، تیٚلہِ چھُ سورہ بنی اسرائیلس اندر رب فرماوان، وقرآن الفجر، فجر وِزِ تھٲوزِ معمول پنُن پان تلاوتس اندر، ان قرآن الفجر کان مشہودا۔ یس یہِ فجرس چھِ تلاوت کرنہٕ یِوان، امہِ ساتہٕ چھِ حٲضِر آسان چٲنۍ تہٕ میٲنۍ تلاوت بوزنہٕ خٲطرٕ ملائکۃ المقربین۔ مےٚ چھُنہٕ یہِ موضوع از بہٕ ونہٕ تلاوتٕچ عظمت، البتہ یہِ چھُ یتھ آیتس منٛز رۄب فرماوان، گۄڈنیُک یُس زن امہِ تجارتُک اصوٗل چھُ، یہِ گژھِ آسُن تلاوت کرن وول، نمبر 1۔ نمبر 2، وَأَقَامُوا الصَّلَاةَ، یہِ گژھِ آسُن نماز قٲیِم کرن وول۔ یہِ گژھِ آسُن نماز، یہِ گژھِ نہٕ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ مسجد آسُن خیر باد کرن وول۔ یہِ گژھِ آسُن ؤری کِس ؤریس نماز ادا کرن وول۔ کیازِ؟ شیخ عبدالقادر جیلانی، سٲری پٔرِو رحمت اللہ، أمِس چھِ ونان طریق النجدین۔ أمِس چھِ ونان طریق النجدین، تُہۍ تھٲیزیو یاد۔ أمِس چھُ مٲلۍ سٕنٛدِ طرفہٕ تہِ رلان پنُن یہِ نسبت، پنُن یہِ حسب محمد رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ۔ أمِس چھُ ماجہِ ہٕنٛدِ طرفہٕ تہِ رلان یہِ نسب کٔمِس سۭتۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ والدس چھُس رلان نسب حضرت حسن مجتبیٰ رضی اللہ تعالیٰ عنہس سۭتۍ۔ والدس چھُس رلان نسب کٔمِس سۭتۍ؟ حضرت حسین رضی اللہ تعالیٰ عنہ۔ اوے چھِ أمِس ونان طریق النجدین۔ یہِ چھُ دۄشوٕنی طرفن رلان کٔمِس سۭتۍ؟ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ونان رۄب چھُ کران بندس نِش پسند عبادت۔ بندس نِش کیٛاہ کران پسند؟ رۄب فرمان سورہ ذاریاتس اندر، وما خلقت الجن والانس الا ليعبدون۔ بہٕ کرہکھ نہٕ جن تہٕ انسان پٲدٕ مگر کٔرِم پننہِ عبادتہٕ خٲطرٕ۔ عبادتہٕ منٛز تہِ چھِ ساروی کھۄتہٕ زیادٕ پسند کران رۄب پننٮ۪ن بندن تہٕ بندین نِش، یِم گژھن آسٕنۍ نمازِ گُزار۔ کیٛاہ گژھن آسٕنۍ؟ نمازِ گُزار۔ نمازے چھُ سُہ شرف یس پگاہ ہمسایگی ہیٚکہِ دِتھ کٔمِس سۭتۍ؟ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن 80 صحابن منٛز یا 70 صحابن منٛز چھُ اکھ صحابی یُس روتُل اوس گُزاران با محمد رسول اللہ۔ دۄہل گُزارُن چھُ سہل، یہِ اوس روتلے روزان بیدار۔ کیازِ اوس روزان بیدار؟ رسول اللہ صلی اللہ علیہ وسلمن ما پیٚیہِ کُنہِ چیٖزٕچ ضروٗرت۔ یہِ اوس روزان الرٹ، یہِ اوس روزان راتس بیدار۔ میٚژِ تُجہِ ما چھُ ضروٗرت، آبہٕ نٔر ما چھُ ضروٗرت، مسواک ما چھُ ضروٗرت؟ أمۍ سٕنٛز یہِ بیدٲری وٕچھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ مسلمس اندر، ابو داؤدس اندر، سنن نسائیس اندر، مشہوٗر حدیث چٮ۪ن کتابن اندر۔ اکہِ دۄہ گوٚو أمِس یورے ونان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ژٕ چھُکھ سخ خدمت کران، ژٕ چھُکھ پنُن آرام کران قربان، ژٕ چھُکھ پنُن روتُل کران صرف میٲنِس حجرس نٮ۪برٕ کنہِ، دپان چھُکھ کُنہِ چیٖزٕچ ضروٗرت ما گژھِ محسوٗس۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِسی بہٕ یورے ونان، کران راوی پانے بیان۔ أمِس اوس ناو ربیع بن کعب الاسلمی رضی اللہ تعالیٰ۔ مےٚ کُن گٔے اکہِ دۄہ مُخاطب، فقال لی سل، منٛگ سا گوٚبُر، کیٛاہ گژھی، ژےٚ کٔرٕتھ واریاہ خدمت، ژےٚ کوٚرُتھ ؤری واد میٲنِس حجرے مبارکس نٮ۪برٕ کنہِ بیدار پیش، ون گوٚبُر، کیٛاہ گژھی بدلہٕ اتھ خدمتس؟ فقلت اسألک مرافقتک فی الجنہ، مجھے کچھ نہیں چاہیے، مجھے دینار و درہم نہیں چاہیے، مےٚ چھُ اکوے شوق، پگاہ گژھم رفاقت آسٕنۍ جنتس اندر تۄہہِ سۭتۍ یا رسول اللہ۔ نہ چھُم مال ضروٗرت، نہ چھم دولت ضروٗرت، نہ چھم شہرت ضروٗرت، نہ چھم سۄن ضروٗرت، نہ چھم چٲنۍ ضروٗرت۔ اکوے طمع چھُم یا رسول اللہ صلی اللہ علیہ وسلم، مرافقتک فی الجنہ، رفاقت گژھم آسٕنۍ، ہمسایگی گژھم آسٕنۍ پگاہ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا، یہِ طمع ان سون تہِ جمع، اسہِ تہِ تھٲیزِ ہمساے با محمد رسول اللہ صلی اللہ علیہ وسلم۔ منگان چھُس مالک الملکس بہٕ ہر دم، ؤری کِس ؤریس منگان چھُس مالک الملکس بہٕ ہر دم، کریما گنج فضلس کیٛاہ گژھی کم، کریما، گنجِ فضلس کیٛاہ گژھِ کم؟ أسۍ کیٛاہ چھِس منٛگان؟ قیامت دۄہ پنُن دیٖدار ہاوُن، قیامت دۄہ پنُن دیٖدار ہاوُن، ؤلین سارنٕے ہمسایہِ تھاوُن، ؤلین سارنٕے ہمسایہِ تھاوُن۔ دپُس الہی باغِ دل آباد کرتم، دلِ ناشاد یا رب شاد کرتم۔ مےٚ حض اکوے چیٖز ضروٗرت، پگاہ گژھٕ بہٕ آسُن ہمسایہِ جناب محمد رسول اللہ صلی اللہ۔ قال أوغير ذلك، امہِ علاوٕ منٛگ کینٛژھا میانہِ گوٚبرا، امہِ علاوٕ منٛگ کانٛہہ چیٖزا؟ پلو چھی ضروٗرت، مکان چھُے نہٕ، ژٕ چھُکھ اصحابِ صُفن منٛز۔ اصحابِ صُفو منٛز ٲسۍ واریاہ، یِمن قمیٖض ٲس مگر یزار اوسُکھ نہٕ آسان۔ یِمن ترٛٮ۪ن ترٛٮ۪ن دۄہن اوس پٮ۪وان فاقے روزُن مُسلمانو۔ تِمنٕے اصحابِ صُفن اندر اوس ربیع بن کعب الاسلمی رضی اللہ تعالیٰ عنہ۔ گوٚبُر میون، امہِ علاوٕ منٛگ، کیٛاہ گژھِ گوٚبُر میون ون؟ دوٚپُن، هو ذاك، مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت، مےٚ گژھِ پگاہ ہمسایگی دیُن تۄہہِ سۭتۍ ذاتِ پاکہِ حضرتِ اللہ۔ گوٚبُر میون، ییٚلہِ یہِ عظیٖم سوال چھُکھ کران، تیٚلہِ بوز یورٕ سوالس جواب۔ فأعني على نفسك بكثرة السجود۔ ییٚلہِ ونان چھُکھ مےٚ گژھِ آسٕنۍ ہمسایگی با محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُ یورٕ نسخہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ بٔنۍ زِ سادن وول۔ کتھ تھٲیِو یاد، مےٚ بٔنۍ زِ مدد کرن وول پننہِ پانہٕ، ژٕ کٔرۍ زِ مےٚ مدد۔ اتھ سوالس دی تیٚلہِ پروردگار جواب، یہِ سوال انی تیٚلہِ پروردگار جمع، اتھ طمعس انی تیٚلہِ پروردگار جمع، ییٚلہِ مےٚ بنکھ سادن وول۔ سادن کیٛاہ چھُس؟ فأعني على نفسك بكثرة السجود۔ گوٚبُر میون، فرٲیض کٔرۍ زِ ادا، سُنن کٔرۍ زِ ادا، نوافل کٔرۍ زِ ادا، زیادٕ زیادٕ بٔنۍ زِ نماز پرن وول، کثرت سان نفل پرن وول، کثرت سان سجدٕ کرن وول۔ ییٚلہِ زیادٕ زیادٕ بنکھ نوافل ادا کرن وول، نماز ادا کرن وول، یہِ طمع انی جمع پروردگار۔ سوالس درٛاو جواب، یُس یژھان مےٚ گژھِ آسٕنۍ پگاہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن ہٕنٛز ہمسایگی، تٔمِس چھُ نسخہٕ دِنہٕ یِوان، فرائضو علاوٕ ٲسۍزیو نوافل کثرت سان ادا کران۔ تجارتُک دوٚیِم اصوٗل چھُ وأقام الصلاة، نماز کٔرۍزیو قٲیِم ؤری کِس ؤریَس، نہ صرف فرض، نہ صرف سُنن، بلکہِ نفل تہِ پٔرۍزیو۔ تحیت المسجد ٲسۍزیو پران، تحیت الوضو ٲسۍزیو پران، اشراق ٲسۍزیو پران، چاشت ٲسۍزیو پران، تہجد ٲسۍزیو ؤری کِس ؤریَس ادا کران۔ گٔے زٕ۔ ترٛیٚیِم، وأنفقوا مما رزقناهم۔ بیٚیہِ یِم تَمہِ رِزقہٕ منٛز بَنن خرچاوَن وٲلۍ، یہِ مے چھُکھ دیُتمُت۔ یہِ اَسہِ کینٛژھا تہِ کٔمۍ دیُتمُت؟ رۄبن۔ رۄب دَپان، یہِ مےٚ چھُو دیُتمُت، تَمہِ منٛز بٔنۍزیو خرچاوَن وٲلۍ۔ کِتھ پٲٹھۍ؟ سرا وعلانية۔ پوشیدٕ تہِ بٔنۍزیو، ژوٗرِ تہِ بٔنۍزیو خرچاوَن وٲلۍ، ننہِ وان تہِ بٔنۍزیو خرچاوَن وٲلۍ۔ مجلس منٛز ٲسۍزیو تھوٚد وۄتھان، انٹینشن ٲسۍزیو تھاوان، کنسپٹ ٲسۍزیو تھاوان، نیت ٲسۍزیو تھاوان۔ ییٚلہِ بہٕ وۄتھٕ گۄڈٕنیتھ تھوٚد، پتہٕ وۄتھن 10 نفر تھوٚد، تِمن 10 نفرن ہُنٛد ثواب لیکھی مکمل چٲنِس نامہ اعمالس پروردگار۔ ژوٗرِ تہِ ٲسۍ زِ رشتہٕ دارٕ سُنٛد خیال تھاوان، غریٖبن ہُنٛد خیال تھاوان، نوتوانن ہُنٛد خیال تھاوان، اسلٲمی تنظیٖمن ہُنٛد خیال تھاوان۔ یِمن تمام چیٖزن منٛز ٲسۍ زِ ژوٗرِ تہِ خرچاون وول بنان، ننہِ وان تہِ خرچاون وول بنان۔ یہِ کیُتھ تجارت چھِ؟ یرجون تجارة لن تبور۔ پرٛٮ۪تھ کٲنٛسہِ تاجرس چھِ آسان غم تہٕ فکر، وۄنۍ گوٚژھ نہٕ یِہُس تجارت گژھُن کمزور، نقصان گوٚژھ نہٕ گژھُن۔ ایکسپورٹ تہٕ امپورٹ کرن والٮ۪ن تہِ چھُ غم آسان، مگر رۄب دپان، یُس بہٕ سی ونان تجارت کر، اتھ تجارتس متعلق چھِ سی بہٕ دِوان گوٲہی، اتھ تجارتس چھُے نہٕ زندگی منٛز زٕہٕنۍ نقصان۔ اتھ تجارتس چھُے نہٕ زندگی منٛز، اتھ چھُے نفع، اتھ چھُے فٲیدٕ، اتھ چھُے اجر و ثواب، اتھ چھُے جنت، اتھ چھے خیر، اتھ چھے بلٲیی، اتھ چھُے رٕژر، اتھ چھے برکت، اتھ چھُے سکوٗن، اتھ چھُے وقار، اتھ چھُے مقام، اتھ چھُے عزت، اتھ چھُے شرف۔ مگر ژٕ گژھکھ بنُن مےٚ سۭتۍ تجارت کرن وول۔ ژےٚ کوٚرُتھ باپارٮ۪ن سۭتۍ تجارت، بہٕ کرٕ نہٕ تتھ انکار، مگر یتھ تجارتس کُن مےٚ پھِریاوٕے مٲل، سُہ تجارت بنیوکھ نہٕ کرن وول۔ سُہ تجارت کوٚرُتھ زندگی منٛز کمزور پیش۔ کیازِ؟ دشمن چھُ خطرناک۔ سورہ بقرہ آیت نمبر 268۔ سورہ بقرہ آیت نمبر 268۔ رۄب دپان، دشمن چھُ خطرناک۔ ژٕ کرِہکھ سودا، مگر دشمن چھُ خطرناک۔ دشمن چھُ اسہِ دۄشوٕنی ونن والٮ۪ن تہٕ بوزن والٮ۪ن۔ سُہ گوٚو ابلیس تہٕ شیطان۔ سُہ کیٛاہ چھُ ونان؟ الشیطان یعدکم الفقر ویأمرکم بالفحشاء۔ شیطان چھُ دپان، اگر لچھس 10,000 تُلۍ، غربت آیہِ۔ شیطان چھُ دپان، بن ژٕ بدترین بخل کرن وول، بن ژٕ اتھٕ بند کرن وول۔ ونان مولوی صٲب، یِمن چھا پتہ کماوُن پیٚیہِ ہٮ۪کھ؟ ونان عٲلم، یِمن چھا پتہ پتھ کُن گژھِ تھاوُن، زیادٕ گژھِ نہٕ اتھٕ یلہٕ تراوُن۔ یہِ چھُ شیطان ونان، زیادٕ گژھِ نہٕ اتھٕ یلہٕ تراوُن۔ یِمن چھا علماہن پتہ، مولوین پتہ، یِم چھِ ونان، بٔنِو تُہۍ اتھٕ یلہٕ تراون وٲلۍ، مگر مستقبلُک گژھِ سونچُن، مستقبل گژھِ نہٕ پنُن مخدوش بناوُن کینٛہہ، لہذا گژھِ کمٕے پہمتھ یہِ پنٕنۍ دولت رۄب سٕنٛزن وتن منٛز خرچاون وٲلۍ بنٕنۍ۔ مگر أمِس چھَنہٕ پتہٕے، یُس رۄب مےٚ دپان خرچاون وول بن، اگر نہٕ مےٚ رۄب سُنٛد مون، منٛزٕ چھُ رب العالمین معموٗلی کنیکشن کران فیل۔ ییٚلہِ ٹیسٹ نیران خراب تہٕ پتہٕ گژھان ڈاکٹرس سۭتۍ کنسلٹیشن کرنہٕ خٲطرٕ، یہِ ڈاکٹر چھُ ونان، دود چھُ وُلٹہٕ پہمتھ، کٔرِن از بیمارن شفا، کٔرِن از بیمارن شفا، کٔرِن از بیمارن شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ وۄنۍ چھِ یِنَے آسان جامع اہل حدیثس منٛز، مرد مستورات چھِ نٮ۪برٕ کنہِ سمکھان، کوٗر حض بٮ۪مار، نیٚچوٗ حض بٮ۪مار، مول حض بٮ۪مار، موج حض بٮ۪مار۔ پتہٕے چھِنہٕ کۭتیاہ فون چھِ ہفتس یِوان۔ أتھۍ حض جمعہ چھُ یِنہٕ وول، أتھۍ حض اتہِ چھِ تہجد گُزار برونٛٹھمٮ۪ن صفن آسان، پٔتمٮ۪ن صفن آسان۔ تِم حض آمیٖن کران، ژٕ حض چھُکھ کمزور، مگر تِہُنٛد آمیٖن حض کرِ قبوٗل پروردگار۔ دعا حض کٔرۍ زِ بیمارن گژھِ شفا سوزُن پروردگار۔ رۄب دپان، اگر ژےٚ دوا بغٲر چھی بٮ۪مارٮ۪ن علاج کرُن، ژٕ گژھکھ نہٕ ڈاکٹر وانن منٛز پھسُن کینٛہہ، تیٚلہِ چھُسی بہٕ دِوان نسخہٕ۔ نسخہٕ دِنہٕ وول چھُے رۄبِ کائنات، نسخہٕ دِنہٕ وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مسلمان چھُ ڈاکٹر وانن منٛز لچھِ بوٚد خرچاونہٕ خٲطرٕ تیار، سُہ تجارت کرنہٕ خٲطرٕ چھُنہٕ تیار کینٛہہ، یُس أمِس دِژاو دوا بغٲرٕے علاج تہٕ معالجہِ ذاتِ پاکہِ حضرت اللہ۔ اکھ تان چھُ گژھان بٮ۪مار، ڈاکٹر چھُ ونان 60 لچھ رۄپیہِ لگنے، 70 لچھ رۄپیہِ لگنے۔ یپٲرۍ چھِس 10,000 منٛگان مسجد، یپٲرۍ چھِس 10,000 منٛگان زکوٰۃ۔ سُہ دِنہٕ خٲطرٕ چھُنہٕ تیار کینٛہہ۔ مگر اسلام اوسُس ونان، اگر انجیکشن بغٲر، دوا بغٲر، ٹیسٹو بغٲر، دہلی منٛز ایڈمٹ گژھنہٕ بغٲر، ممبیہِ منٛز ایڈمٹ گژھنہٕ بغٲر، ڈسٹرکٹ ہسپتالس منٛز ایڈمٹ گژھنہٕ بغٲر چھُکھ یژھان مےٚ گژھِ شفا سوزُن پروردگار، سُہ کُس آسہِ نہٕ ہیرٕ بۄن أنٛدرٕ نٮ۪برٕ کانٛہہ مسلمان یُس دپان چھُ مےٚ گوٚژھ دوا بغٲرٕے شفا سوزُن پروردگار؟ تیٚلہِ چھُ نسخہٕ، وداووا مرضاکم بالصدقہ۔ یِمو بٮ۪ماریو گیراو چھُ کوٚرمُت، یِمن بٮ۪مارٮ۪ن کَرِوٕ دوا بغٲرٕے شفا پروردگار، مگر ییٚلہِ بٔنِو میانٮ۪ن وتن منٛز خرچاون وٲلۍ، ییٚلہِ بٔنِو میانٮ۪ن وتن منٛز خرچاون وٲلۍ۔ شیطان کیٛاہ چھُے ونان؟ اگر ہتس تُجتھ 10، غربتی۔ اگر 100 خرچووُتھ، 1000 خرچووُتھ، لچھ خرچووُتھ، غربتی۔ یہِ چھُے دپان بخیل بن، مگر یپٲرۍ چھُے رۄب دِوان ناد، واللہ یعدکم مغفرة منہ وفضلا۔ وارٕ بوٗزِو، رۄب دپان اگر خرچاون وول بنکھ، زٕ چیٖز دِمے، اکھ کرے مغفرت۔ مغفرت کٔمِس چھُنہٕ ضروٗرت؟ کہن رٮ۪تن کوٗتاہ غلط چھُ گوٚمُت؟ کانٛہہ ہیٚکیٛاہ ییٚتہِ اَتھٕ تھوٚد تُلِتھ یُس دَپہِ، مےٚ چھُنہٕ کہن رٮ۪تن غلط گوٚمُت؟ بہٕ ہٮ۪تھ نہ، بہٕ ہٮ۪کہٕ نہٕ اَتھٕ تُلِتھ تھوٚد کینٛہہ، مےٚ چھُ کہن رٮ۪تن غلط، تۄہہِ تہِ چھُ کہن رٮ۪تن غلط۔ کبیرہ گۄناہ تہِ گٔمٕتۍ، صغیرہ گۄناہ تہِ گٔمٕتۍ، چشمو تہِ گۄناہ گٔمٕتۍ، کنو تہِ گۄناہ گٔمٕتۍ، اتھو تہِ گۄناہ گٔمٕتۍ، کھۄرو تہِ گۄناہ گٔمٕتۍ، غیبت تہِ، چُغل خوری تہِ، وناونی تہِ، رُشوت تہِ، سوٗد خوری تہِ، دغل دوستی تہِ، أکِس اکھ سُنٛد حسد تہِ، کینہٕ تہِ، بغض تہِ، عداوت تہِ۔ از چھُ مُسلمان انتہٲئی زیادٕ کمزوری ہٕنٛدۍ شکار۔ رۄب دپان، اگر یژھان چھُکھ مےٚ گژھِ ماہِ رمضانس مغفرت کرُن پروردگار، گژھکھ نا از یتھ جماعتس مہربان، گژھکھ نا ونن والٮ۪ن مہربان، گژھکھ نا بوزن والٮ۪ن مہربان، ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانہِ رحمتچی چھم۔ فقیرا، مفلسا، بے کس، غریبا، فقیرا، مفلسا، بے کس، غریبا، مےٚ ہیوٗ آسیا دوٚیِم کانٛہہ بد نصیبا، مےٚ ہیوٗ آسیا دوٚیِم کانٛہہ بد نصیبا۔ مگر ماہِ رمضانٕے چھُ، دوٚیِم جمعہ ہے چھُ، أسۍ چھِ وۄمیدوار ژٕ کرکھ از پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ از سوزکھ بیمارن شفا، از کرکھ دٲنِستہٕ گۄناہن مغفرت، از کرکھ نادٲنِستہٕ گۄناہن مغفرت، از کرکھ کبیرہ گۄناہن مغفرت، از کرکھ صغیرہ گۄناہن مغفرت، از دِکھ ملت چہِ وِرگٔمژِ نایہِ تار۔ آمین یا رب العالمین۔ شیطان چھُے دپان اتھٕ رٹ پتھ، رۄب چھُے دپان اتھٕ تراو یلہٕ۔ ییٚلہِ اتھٕ یلہٕ تراون وول بنکھ، واللہ یعدکم مغفرة منہ وفضلا۔ بوز میانہِ بندہ، ییٚلہِ ژٕ خرچاون وول بنکھ، اکھ کرے مغفرت۔ کیٛاہ کرے؟ اکھ کرے خرچاونہٕ سۭتۍ مغفرت، بیٚیہِ کرے پنُن فضل عطا۔ گٔژھِو پٔرِو شرح یورٕ گٔژھِتھ۔ فضل گوٚو دُنیا تہٕ آخرتٕچ بلٲیی کرے عطا، دِلُک سکوٗن کرے عطا، خوشی تہٕ مسرت کرے عطا، قبرِ ہٕنٛز راحت کرے عطا، قیامت دۄہ دِمے مکمل اجر و ثواب۔ فضلا، اکھ کرے دِلُک سکوٗن عطا، بیٚیہِ کرے قبرِ ہٕنٛز راحت عطا، بیٚیہِ کرے دُنیہٕچ مسرت تہٕ خوشی عطا، بیٚیہِ دِمے آخرتس اندر مکمل پننہِ طرفہٕ اجر و ثواب۔ واللہ واسع علیم۔ رۄب دپان، ییٚلہِ ژٕ خرچاون وول بنکھ، ژٕ ٲسۍ زِ میٲنِس وسعتس کُن کران نظر۔ بہٕ چھُس سٮ۪ٹھاہ زیادٕ وسعت تھاوان علمس منٛز تہِ اور خزانن منٛز تہِ۔ ییٚلہِ ژٕ میٲنِس وننس پٮ۪ٹھ خرچاون وول بنکھ، واپس کوٗتاہ دِمے، تہِ ہٮ۪کے نہٕ بہٕ یورٕ ؤنِتھ کینٛہہ، تہِ دِمے بہٕ چٲنِس نیتس تہٕ اخلاصس پٮ۪ٹھ۔ رۄپے دِکھ، فوراً دِمے 10 گن بدلہٕ۔ اگر نیت آسی زیادٕ صحیح، 700 گن تہِ دِمے، 7000 گن تہِ دِمے، 7 لچھ گن تہِ دِمے، 7 ارب گن تہِ دِمے، 7 ابد گن تہِ دِمے واپس۔ کیازِ؟ واللہ واسع علیم۔ سٮ۪ٹھاہ زیادٕ وسعت تھاون وول چھُے تہٕ سٮ۪ٹھاہ زیادٕ علم تھاون وول چھُے ذاتِ پاکہِ حضرت اللہ۔ سُہ چھُ زانان کُس چھُ میون ناد قبوٗل کران، کُس چھُ شیطان سُنٛد مانان تہٕ کُس چھُ میون مانان۔ تھوڑا کٔرزیو غور۔ رۄب دپان، وۄنۍ چھُے ژےٚ پانس تام۔ شیطان چھُے کھوژناوان، بہٕ چھُسے دپان، نہ، بہٕ دِمے زیادٕ زیادٕ، ییٚلہِ ژٕ اتھٕ یلہٕ ترٛاوَن وول بنٮ۪کھ۔ وۄنۍ چھُ پانس تام، شیطان سُنٛد مانکھا کِنہٕ مانکھ کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ترمذی، ابواب الزہد، ابو کبشہ الانماری رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، مےٚ بوٗز از زبانِ درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھِ أکِس موقعس پٮ۪ٹھ واز پران۔ چھُو پتہ واز کیٛاہ پوٚرُکھ؟ ثلاثة أقسم عليهن وأحدثكم حديثا فاحفظوه۔ ترٛٮ۪ن چیٖزن پٮ۪ٹھ ہاوان قسم جناب محمد رسول اللہ۔ کٔژن چیٖزن پٮ۪ٹھ؟ ترٛٮ۪ن۔ پتہٕ دپان، وأحدثكم حديثا، بہٕ کرہو تۄہہِ نِش اکھ حدیث بیان۔ فاحفظوه، یہِ حدیث تھٲیزیو یاد۔ یُتھ نہٕ یہِ مٔشرٲیِو، یُتھ نہٕ ییٚمہِ کَن بوٗزِو تہٕ ییٚمہِ کَن ترٛٲیِو۔ یہِ فرماوان پننِس اُمتس پانے محمد رسول اللہ۔ دپان چھُس، ترٛٮ۪ن کتھن پٮ۪ٹھ چھُس یہِ بہٕ قسم ہاوان، مگر یہِ حدیث تھٲیزِ یاد، یہِ مٔشرٲیزِ نہٕ۔ راوی کرن بیان، قسم ہووُکھ گۄڈنیُک، ما نقص مال عبد من صدقة۔ قسم ہٲیِتھ چھِس یہِ ونان، رۄب سٕنٛزن وتن منٛز مال خرچاونہٕ سۭتۍ گژھِ نہٕ مالس کمی۔ یہِ کُس چھُس قسم ہٲیِتھ ونان؟ جناب محمد رسول اللہ۔ اگر نہٕ تِم قسم ہاین، شک اوسا؟ مگر قسم ہاونہٕ پتہٕ چھِ امہِ کلامٕچ عظمت بڑان۔ فرماوان، ما نقص مال عبد من صدقة۔ قسم ہٲیِتھ چھِس یہِ ونان، یُس رۄب سٕنٛزِ وتہِ منٛز مال چھُ خرچاوان، تمہِ سۭتۍ گژھِ نہٕ چٲنِس خزانس تہٕ چٲنِس دولتس کمی۔ نمبر 1۔ نمبر 2، ولا ظلم عبد مظلمة فصبر عليها۔ وۄنۍ یُس مظلوٗم تہٕ أمِس چھُ ظٲلِم ظُلُم کران، أمِس پٮ۪ٹھ تہِ ہووُکھ قسم۔ کانٛہہ چھُ مظلوٗم میٲنۍ پٲٹھۍ، أمِس چھُ ظٲلِم کیٛاہ کران؟ ظُلُم۔ مگر یہِ چھُنہٕ یورٕ نٔر تھاوان کینٛہہ، یہِ چھُ صبر کران۔ کیٛاہ چھُ کران؟ صبر۔ فرمان چھُس، إلا زاد الله عزا۔ ظُلمس پٮ۪ٹھ صبر کرن والہِ، مظلوٗمانہٕ حالت لبن والہِ، صبرس کٲم ہٮ۪نہٕ والہِ، ژٕ گٔژھۍ زِ نہٕ مایوٗس۔ یہِ صبر کرِ نہٕ چون رۄب ضایع، اتھ صبرس بدل دی زیادٕ زیادٕ عزت پروردگار۔ گٔے زٕ۔ ترٛیٚیِم، ولا فتح عبد باب مسألة۔ یُس ہنگہٕ منگہٕ بنہِ اتھٕ دارن وول، ہنگہٕ منگہٕ بنہِ ٹوٗپۍ پھہلاون وول، ہنگہٕ منگہٕ بنہِ بیچھن وول، ہنگہٕ منگہٕ بنہِ گرٕ پتہٕ گرٕ پھیرن وول۔ اللہ تعالیٰ دِیِن بیچھنہٕ نِش نجات، اتھٕ دارنہٕ نِش نجات، منگہٕ منگہِ نِش نجات۔ پروردگار کٔرِن پننہِ ڈیرٕ سیف۔ آمین۔ یُس ہنگہٕ منگہٕ بنہِ لُکن نِش اتھٕ دارن وول، إلا فتح الله عليه باب فقر۔ اے ہنگہٕ منگہٕ لُکن منگن والہِ، اتھٕ دارن والہِ، یاد تھاو، امہِ ہنگہٕ منگہٕ منگنہٕ سۭتۍ چھُے گژھان ناراض پروردگار۔ ناراض گژھنہٕ پتہٕ چھُے قسم ہٲیِتھ ونان رسول اللہ صلی اللہ علیہ وسلم، فقیری ہُنٛد دروازٕ چھُے کھولان چانہِ خٲطرٕ ذاتِ پاکہِ حضرت اللہ۔ غربتُک دروازٕ چھُے کھولان چانہِ خٲطرٕ پروردگار۔ مگر ژٕ بٔنۍ زِ پیٚٹھِم اَتھٕ تھاوَن وول، بٔنمہِ اَتھٕ نِش مٔنٛگۍ زِ رۄبَس۔ پیٚٹھِم اَتھٕ گوٚو خرچاوَن وول۔ ییٚلہِ ژٕ خرچاوَن وول بَنَکھ، تیٚلہِ چھُ لیکھان علامہ ابن القیم رحمۃ اللہ علیہ، للصدقة تأثير عجيب۔ رۄب سٕنٛدِ وَتہِ منٛز خرچاونہٕ سۭتۍ چھِ اَتھ چھِ عجیٖب تاثیٖر۔ اَتھ رۄب سٕنٛدِ وَتہِ منٛز اَتھٕ یَلہٕ ترٛاونَس چھِ واریاہ انعامات تہٕ واریاہ احسان از طرفِ حضرت اللہ۔ ییٚلہِ رۄب سٕنٛدِ وَتہِ منٛز خرچاوَن وول ژٕ بَنَکھ، گۄڈٕنیُک چیٖز، فی دفع البلاء، آفات و بلیاتو نِش دی نجات پروردگار۔ اگر یژھان چھُکھ میٲنِس گرس گژھِ آفات و بلیاتو نِش بچاوُن رۄب، تیٚلہِ بٔنۍ زِ رۄب سٕنٛزن وتن منٛز خرچاوَن وول۔ ودفع العین، نظرِ بد نِش بچایی پروردگار۔ نظرِ بد نِش تہِ بچایی ییٚلہِ رۄب سٕنٛزن وتن منٛز بنکھ خرچاوَن وول۔ ودفع شر الحاسد، حاسدن ہٕنٛدِ حسدٕ نِش تہِ بچایی پروردگار۔ مگر بٔنۍ زِ زندگی منٛزٕے خرچاون وول ییٚلہِ پانہٕ مٲلِک آسکھ، ییٚلہِ پٮ۪کھ، پتہٕ چھُکھ دپان، وۄنۍ دِیِو ہُمِس 10,000، ییٚمِس 10,000۔ پتہٕ چھُکھ نہٕ مٲلِک آسان پننِس مالس کینٛہہ۔ پتہٕ چھی بچہِ دپان، بٔڑِتھ چھُکھ ڈوٚلمُت، وۄنۍ چھُنہٕ چون یتھ منٛز چلن وول۔ تہٕ توے کٔرٕے نصیحت تہٕ وصیت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤد، کتاب الوصایہ، ابو سعید خدری رضی اللہ تعالیٰ عنہ راوی، لأن يتصدق المرء في حياته بدرهم۔ یُس پننہِ زندگی منٛز، پننِس صحتس منٛز، پننہِ حکمرٲنی منٛز گوٚو 1 درہم خرچاوان۔ کوٗتاہ؟ 1 درہم۔ خير له من أن يتصدق ب100 درهم عند موته۔ ییٚلہِ پٮ۪وان چھُکھ تہٕ ملک الموت چھُے پنُن پرتو ہاوان، رسول چھُے فرماوان صلی اللہ علیہ وسلم، پٮ۪نہٕ برونٛٹھ، ملک الموت پرتو ہاونہٕ برونٛٹھ بٔنۍ زِ خرچاون وول۔ اگر تمہِ ساتہٕ 100 درہم تہِ خرچایکھ، سُہ 100 درہم کری نہٕ مقابل صحتس منٛز یُس 1 درہم چھُ خرچاوان۔ 1 درہمس سۭتۍ ہیٚکہِ نہٕ ہُم 100 درہم مقابل کٔرِتھ، کیازِ امہِ ساتہٕ چھُکھ ژٕ خوفہٕ سۭتۍ خرچاوان۔ کٔشیٖرِ منٛز چھُ اکثر بٮ۪مارِ وِزِ پیٚٹھۍ کِنۍ پھِرناوان چاروٲے۔ بٮ۪مار پیوٚو، پتہٕ پھِرناوان چاروٲے، پتہٕ پھِرناوان کٹھ، پتہٕ دپان وۄنۍ گوٚو داند رۄبہٕ سٕنٛدِ وتہِ منٛز، پتہٕ دپان وۄنۍ گوٚو توٚملہٕ ترکھ رۄبہٕ سٕنٛزِ وتہِ منٛز، پتہٕ دپان وۄنۍ گوٚو چھِرٕ بچہِ رۄبہٕ سٕنٛزِ وتہِ منٛز۔ ہتا صحتس منٛزٕے خرچاوتا۔ ییٚلہِ صحتس منٛز خرچایکھ، بٮ۪مارِ دٲری نِش دِیی نجات ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مولوی صٲب، کوٗتاہ خرچاو؟ وٕچھ، اسلام کیٛاہ چھُ فطرتُک دیٖن۔ بخاری شریفُک حدیث مبارک، من تصدق بعدل تمرة من كسب طيب۔ وَن حض یِمن جمعہ پرن والٮ۪ن، وَن حض یِمن واز بوزن والٮ۪ن، یُس پننہِ حلال کمایہِ منٛز اکھ کھٔزٕر خرچایہِ، حلال کمایہِ منٛز اکھ کھٔزٕر خرچایہِ فی سبیل اللہ، ولا يقبل الله إلا الطيب، پروردگار چھُ پاک تہٕ حلال قبول کران۔ ییٚلہِ ژٕ پننہِ مٔزوٗرِ منٛز، پننہِ باغہٕ منٛز، پننہِ محنت منٛز چھُکھ 1 رۄپے خرچاوان، اکھ کھٔزٕر خرچاوان فی سبیل اللہ، وإنها يتقبلها بيمينه۔ دٔچھنِس اتھس منٛز چھُ چون یہِ حلال کھٔزٕر قبول کران ذاتِ پاکہِ حضرت۔ چھُ عقیدُک مسلہٕ، رۄبس یِم زٕ دستِ مبارک چھِ، تِم چھِ دۄشوے دٔچھِنۍ۔ کیٛاہ چھِ؟ ہمیشہِ گژھِ۔ رۄبس یِم زٕ دستِ مبارک چھِ، تِم چھِ دٔچھِنۍ۔ تہٕ یہِ چھُ دستِ مبارکس منٛز رٹان چون یہِ کھٔزٕر۔ کُس رٹان؟ ذاتِ پاکہِ حضرت اللہ۔ ثم يربيها لصاحبه كما يربي أحدكم فلوه۔ یِتھ پٲٹھۍ ژٕ پنُن ووٚژھ چھِ ہن رچھان۔ ییٚلہِ ووٚژھ چھُ آسان، تٔمِس چھُکھ ژٕ ماجہِ نِش نِوان، گۄڈٕنٮ۪تھ چھِ یَن ہفتس کھنٛڈس چاوان یورے دۄد۔ تٔمِس چھُنہٕ دۄد تگان چیوٚن کینٛہہ، پتہٕ چھِ ہس دۄیہِ ترٛیٚیہِ لٹہِ دپان پننہِ خاندارنہِ، "وَلہٕ بہٕ رٹے ووٚژھ۔" پتہٕ چھِ چاوناوان أمِس، أمِس چھِ رچھان أمِس ؤسِس، یوٚتام یہِ کیٛاہ چھُ بنان؟ داند۔ کیٛاہ چھُ بنان؟ داند۔ یِتھ پٲٹھۍ ژٕ ووٚژھ چھِ ہن رچھان، یِتھے پٲٹھۍ چھُ چٲنِس اتھ کھٔزرس رچھان پننِس دٔچھنِس دستِ مبارکس منٛز ذاتِ پاکہِ حضرت اللہ جل شانہ، حتى تكون مثل الجبل۔ قیامت گژھِ بپا تہٕ ژےٚ آسی اکہِ پہاڑُک ثواب نامۂ اعمالس۔ کمیُک؟ اکہِ پہاڑُک ثواب۔ ژٕ دپکھ، پروردگارا، یہِ پہاڑ نَے چھُ مےٚ خرچومُت، یہِ کتہِ آو؟ ژےٚ یی واپس وننہٕ، ژےٚ چھُتھ اکھ کھٔزٕر خرچومُت حلال منٛز فی سبیل اللہ۔ أکِس کھٔزرس چھُے چٲنِس گوٚمُت رچھن پروردگار، اتھ بنوو پہاڑ ذاتِ پاکہِ حضرت اللہ۔ یُتُے یوت، مسلم کتاب الزہد والرقائق کہِ حوالہٕ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، فرمو رسول اللہ صلی اللہ علیہ وسلم، بينا رجل بفلاة من الأرض۔ اکہِ صحرا منٛز اوس شخص اکھ پکان۔ اکھ واقعہ بوزناوان پننِس اُمتس جناب محمد رسول اللہ۔ فرماوان چھِ، اکہِ صحرا کِنۍ اوس شخصا اکھ پکان۔ یہِ چھُ پکان، فسمع صوت سحابة۔ اوٚبرٕ لنٛگا کھٔژ، اوٚبرس منٛز گٔے آواز، اوٚبرس منٛز گٔے کتھ، اوٚبرس منٛز کیٛاہ گٔے؟ اوٚبرٕ منٛز گٔے کتھ، اسق حدیقة فلان۔ اے اوٚبُر، گژھ فلٲنۍ سُنٛد باغ کرُن سیراب، تتھ چھے آبٕچ ضروٗرت، یِتھ پٲٹھۍ اسہِ ٲس روٗدٕچ ضروٗرت۔ رۄب گوٚو مہربان۔ یُتھ نہٕ وۄنۍ مولویَن دٔپِو، وۄنۍ مٔنٛگِو، دوٚر گژھِ کرُن۔ یُتھ نہٕ تہِ ؤنِو، نہ، رحمت چھُ رۄبہٕ سٕنٛز۔ رحمت گژھِ بار بار کرُن نٲزِل ذاتِ پاکہِ حضرت اللہ جل جلالہ۔ زانٛہہ تہِ گژھِ نہٕ ونُن، روٗد کر بند۔ ییٚلہِ وۄنۍ تُہۍ سیراب گٔژھِو، تیٚلہِ گژھِ ونُن، پروردگار، تِمن علاقن کُن کر اتھ بٲرِشہِ رۄخ، یِم علاقہٕ وُنہِ سیراب چھِ۔ اللہم حوالینا ولا علینا، یہِ تھٲیزیو یاد۔ دعا ٲسۍزیو منٛگان، ییٚلہِ بٲرِش تۄہہِ برابر گٔے، پتہٕ ٲسۍزیو منٛگان، اللہم حوالینا ولا علینا۔ کٔشیٖرِ منٛز چھِ وُنہِ تہِ منٛگان، پروردگارا، اوٚبرٕ دیوس رۄخصت، اوٚبرٕ دیوس۔ یہِ چھِ جہالت۔ اوٚبُر چھُنہٕ دیو، اوٚبُر چھُ مخلوق۔ کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرت اللہ جل۔ اتھ گژھِ نہٕ دیو ونُن، یہِ چھِ جہالت، یہِ چھِ بُنیٲدی طور اِلِٹریسی۔ أمِس اوٚبرس منٛز ییٚلہِ یہِ آواز گٔے، فلٲنۍ سُنٛد باغ کرُن سیراب، یہِ گوٚو حیران، دوٚپُن، اوٚبرٕ لنٛگہِ منٛز چھِ یہِ کتھ کتھ گژھان؟ أتھۍ منٛز پیٚیہِ بٲرِش۔ یہِ پیٚیہِ أکِس پہاڑی پٮ۪ٹھ، اتہِ ؤژھ یہِ بۄن، أمۍ نیوٗ أکِس نالہِ منٛز پنُن رفتار۔ یہِ چھُ اتھ آبس سۭتۍ سۭتۍ پکان۔ یہِ پوٚک برونٛٹھ تہٕ أکِس جایہِ وٕچھن بیٖلچہِ ہٮ۪تھ زٔمیٖندارا۔ یہِ اتھ آبس پننِس باغس کُن نِوان، رۄخ کران۔ یہِ ییٚلہِ أمۍ بیٖلچہِ وول وٕچھ، زٔمیٖندار وٕچھ، یہِ ووٚتھُس یورٕ، یا عبداللہ، ما اسمک؟ اے آب پننِس باغس کُن پھِرن والہِ، ژےٚ کیٛاہ ناو؟ قال فلان، مےٚ چھُ فلٲنۍ ناو۔ ژےٚ کیٛاہ چھُ میٲنِس ناوس؟ مےٚ چھُ ناو عبدالرحمان، عبدالقدوس، عبدالوہاب۔ دوٚپنس، اچھا۔ دوٚپنس، مےٚ بوٗز اوٚبرس منٛز چون ناو۔ کتھ منٛز؟ اوٚبرس منٛز۔ اوٚبرٕ لانگا کھٔژ، تتہِ آو وننہٕ، عبدالرحمانُن، عبدالقدوسُن، عبدالوہابُن باغ کرُن سیراب۔ مےٚ وَن تہٕ، ژےٚ کیٛاہ کردارا؟ اوٚبرس منٛز چون ناو، ژےٚ کیٛاہ کردارا؟ دوٚپنس، بوز، بہٕ چھُس باغہٕ وول، یتھ باغس چھُ یٲری کران پروردگار، کٔرِن باغہٕ والٮ۪ن یٲری، کٔرِن تاجرن یٲری، نرِ مزوٗرن یٲری، کٔرِن عیال بارن یٲری۔ آمین یا رب العالمین۔ یتھ باغس یہِ نیران چھُ، اتھ چھُس بہٕ ترٛےٚ حصہٕ کران۔ کٔژ حصہٕ چھُس کران؟ ترٛےٚ حصہٕ۔ ژےٚ چھے پتہ ترٛٮ۪ن حصن منٛز کیٛاہ چھُس بہٕ کران؟ فاتصدق بثلثه۔ اگر 100 رۄپیہِ بنیو، بہٕ چھُس 33 رۄپیہِ خرچاوان فی سبیل اللہ۔ پتہٕ کٔژ روز؟ 60 رۄپیہِ۔ تِمن 60ن تہِ چھُس زٕ حصہٕ کران، بیٚیہِ 33 چھُس لاگان أتھۍ باغس واپس۔ یِم 33 ترٛیٚیِم چھِم بچان، تِم چھُس لاگان پننِس عیالس۔ اکھ حصہٕ چھُس لاگان باغس، بیٛاکھ چھُس دِوان فی سبیل، بیٛاکھ چھُس خرچاوان پننِس عیالس پٮ۪ٹھ۔ ییٚلہِ امہِ انداز ژٕ بہٕ خرچاون وٲلۍ آسو، تیٚلہِ گژھِ نہٕ خۄشک سٲلی زٕہٕے، تیٚلہِ گژھِ نہٕ باغس نۄقصان زٕہٕے، تیٚلہِ گژھِ نہٕ دُکانس نۄقصان زٕہٕے۔ ژےٚ تہٕ مےٚ ییٚلہِ اتھٕ روٚٹ پتھ، نتیٖجہٕ چھُ نیران، خۄشک سٲلی تہِ چھِ گژھان، نۄقصان تہِ چھُ گژھان، بٮ۪مار دٲری تہِ چھِ گژھان۔ یہِ ماہِ رمضان چھُ ژےٚ تہٕ مےٚ ہیٚچھناوان، ژٕ تہٕ بہٕ گژھو پننہِ دولتُک اکھ قۭمتی حصہٕ یتھ رٮ۪تس منٛز اللہ تعالیٰ سٕنٛزن وتن منٛز خرچاون وٲلۍ بنٕنۍ۔ بۄکھل نِش بچٲیِو پنُن پان، اتھٕ پتھ رٹنہٕ نِش بچٲیِو پنُن پان۔ لا حسد الا فی اثنتین۔ اگر نٔیِس جمعہس وقت میوٗل، دۄن کردارن منٛز چھُ رشک کرنس اجازت۔ زٕ کردار ییٚلہِ تُہۍ دُنیاہس منٛز وٕچھِو، تتھ پٮ۪ٹھ گژھِ رشک کرُن۔ رشک کیٛاہ گوٚو؟ پروردگارا، یُتھُے کردار کر مےٚ تہِ عطا۔ تتھ منٛز چھُ رجل آتاہ اللہ مالا، تتھ منٛز چھُ گۄڈٕنیُک ییٚمِس اللہ تعالیٰ ہن مال آسہِ عطا، پتہٕ آسہِ یہِ مال رۄب سٕنٛزن وتن منٛز خرچاوان۔ ژٕ تہٕ بہٕ گژھو یورٕ رشک کرٕنۍ، پروردگارا، مےٚ تہِ بناو یُتھُے دولت مند، بہٕ تہِ بناو یِتھے پٲٹھۍ رۄب سٕنٛزن وتن منٛز خرچاون وول۔ بٔنِو، کٔرِو وعدٕ، تھٲیہُن پنٕنۍ جماعت تہِ یاد، پنٕنۍ رشتہٕ دار تہِ یاد، غریٖب تہِ یاد، غربا تہِ یاد۔ اللہ تعالیٰ دِیِو آفات و بلیاتو نِش نجات۔ وآخر دعوانا ان الحمد للہ رب العالمین۔